السلام علیکم دوستو، یتھ ویڈیوس منٛز کرو أسۍ أکِس دردناک واقعہس متعلق کتھ، یُس زن حیدرپورہ سرینگرٕ پٮ۪ٹھ چھُ برونٛٹھ کُن آمُت۔ دوستو، یُس تُہۍ سکرینس پٮ۪ٹھ چھِون تُہۍ یہِ نفر وٕچھان، أمِس پٮ۪ٹھ چھُ راتھ ٹریفک پولیس والٮ۪و حملہٕ کوٚرمُت، یتھ منٛز زن أمِس واریاہ زیادٕ بِچٲرِس خوٗن چھُ آمُت۔ دوستو، ٹریفک پولیسٕچ کٲم چھِ یہِ کہِ اگر نہٕ کٲنٛسہِ کاغذ آسن کِہیٖنۍ تہِ، یِم ہٮ۪کن تٔمِس چالان کٔرِتھ، زیادٕ کھۄتہٕ زیادٕ اگر یِم کرن، گٲڑۍ ہٮ۪کن سیٖز کٔرِتھ، بیٚیہِ ہٮ۪کن نہٕ یِم کِہیٖنۍ تہِ کٔرِتھ۔ لیکن یِمو چھِ بِچٲرِس تٔمِس چوب دِتمٕتۍ، یُس تُہۍ سکرینس پٮ۪ٹھ چھِون وٕچھان، أمِس چھُ بِچٲرِس پتہٕ خوٗن تہِ یِوان۔ دوستو، اتھ پٮ۪ٹھ گژھِ یِنۍ کاروٲیی کرُن، تاکہِ دُبارٕ بیٚیہِ کٲنٛسہِ سۭتۍ یِیہِ نہٕ یُتھ واقعہ پیش کِہیٖنۍ تہِ۔ تُہُنٛد کیٛاہ چھُ اتھ بارس منٛز ونُن، کومنٹ باکسس منٛز ؤنۍزیو ضروٗر۔ دوستو، یتھ ویڈیوس منٛز کرو أسۍ بیٚیِس أکِس واقعہس متعلق کتھ، تُہۍ وٕچھِو اتھ منٛز کیٛاہ چھِ یہِ لیڈی ونان، تمہِ پتہٕ کرو أسۍ برونٛٹھ کُن کتھ۔ کیا چھُ؟ آپ لوگ نہیں سمجھتے ہو، یہ کون ہوتے ہیں؟ یِم چھِ سٲنۍ فیملی آسان۔ تُہۍ کِتھ کٔنۍ چھِو سانٮ۪ن اِموشنَن سۭتۍ گِنٛدان؟ بہٕ چھَس رِکویسٹ کران، اپیٖل چھَس بہٕ کران، مہربٲنی کٔرِتھ یِمَن نہٕ یہِ تَگان چھُنہ یِم پیٹس رَچھِنۍ کِہیٖنۍ۔ یہ پیٹ شاپس، میں گورنمنٹ سے گزارش کر رہی، یہ پیٹ شاپس بند کرواؤ، یہ پیٹ شاپس بند کرواؤ۔ میں چاہتی ہوں جس جہاں سے میرے حریر کو انفیکشن ہوا ہے نا، میں چاہتی ہوں کوئی ٹیم وہاں پہ جائے، میں چاہتی ہوں وہاں پہ چیکنگ کی جائے۔ انہوں نے میرے حریر کو، اس کو انفیکشن لگا ہے، یہ انفیکٹڈ نہیں تھا، اس کو ہر کوئی ٹیسٹ کر کے تھا۔ میں آپ کو دکھاتی ہوں، ڈاکٹر نے مجھے کب بولا تھا اب اس کا کرنا ہے ویکسین۔ 16 نومبر کو 2023، اس سال کے 16 نومبر کو أمِس اوس ہر کانٛہہ ویکسین کٔڑِتھ۔ بین ہو جائے یہ شاپ۔ دوستو، وٕچھِو تُہۍ ویڈیو کلپ، تُہُنٛد کیٛاہ چھُ اتھ بارس منٛز ونُن، کومنٹ باکسس منٛز ؤنۍزیو ضروٗر۔ یہِ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر، بیٚیہِ اگر چینلہِ پٮ۪ٹھ چھِو نٔے، چینل کٔرۍزیو ضروٗر سبسکرایب۔ باقٕے مِلو نٔیِس ویڈیوس منٛز، توٚتَس تام چھِو تُہۍ سارنٕے اللہ حافظ۔